یِم گاڈٕ پھِرو یَتھ پلیٹَس منٛز، یِم چھِ وۄنۍ واش کَرٕنۍ، چھَلنہِ چھِ یِم اَصٕل پٲٹھۍ۔ وۄنۍ ترٛٲو مےٚ یَتھ منٛز یہِ ہاکھ تہِ پٮ۪ٹھ، اَصٕل پٲٹھۍ ترٛاوو سٲرٕے سبزی ہنا پٮ۪ٹھ۔ گاڈٕ کَرِ مےٚ یَپٲرۍ کِنۍ فرٛاے۔ اَجہِ چھِ وۄنۍ کَرایہِ منٛزٕے، اَجہِ تھایہِ مےٚ یَتھ بانَس منٛز۔ یہِ چھُ پننہِ وارِ ہُنٛد ہاکھ، یہِ چھُ اَصٕل پٲٹھۍ چھَلُن وارٕ، یہِ چھُ زٔہلی ہاکھ۔ وۄنۍ کھٔژ یَتھ آبَس تہِ یَپٲرۍ کِنۍ گرٛٮ۪کھ، اَتھ منٛز ترٛٲے مےٚ یِم گاڈٕ تٔلِتھ سارے منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ کالہٕ ٲس اَسہِ نانۍ آمٕژ، پَتہٕ اوس اَسہِ باقٕے سیُن اوٚنمُت، تٔمۍ مون نہٕ سُہ کھیوٚن کہِ دوٚپُن، "نہ، بہٕ کھٮ۪مہٕ نہٕ یہِ کینٛہہ۔" پاپَن دوٚپمَس، "تیٚلہِ کیٛاہ کھٮ۪کھ؟" دوٚپمَس، "مےٚ گژھن آسنہِ گاڈٕ، گاڈٕ گژھنَم آسنہِ۔" پاپہٕ گوٚو صُبحٲے مارکیٹ، اَنٮ۪ن پنٛنہِ، مطلب، ہَشہِ ماجہِ خٲطرٕ اَنٮ۪ن گاڈٕ۔ میٛانہِ نانہِ چھِ واریاہ گاڈٕ پَسنٛد، کیٛازِ سُہ چھُ بُزرٕگ، تَس چھُنہٕ لَگان کۄکُر ماز، ژامَن رِستہٕ، گۄشتابَس زیادٕ مَزٕ کینٛہہ، یوٗتاہ تَس گاڈٕ چھُ پَسنٛد۔ یِم گاڈٕ تھایہِ مےٚ بانَس منٛز پھِرِتھ، یِم کَرِ مےٚ اَصٕل پٲٹھۍ واش، چھَجہِ یِم اَصٕل پٲٹھۍ، ترٛوومَکھ لیٚدٕر تہٕ نوٗن، تھایہِ مےٚ یِم أکِس گھنٹَس، 1.5 گھنٹَس میرِنیٹ کٔرِتھ، وۄنۍ چھِ یِم فرٛاے کَرنہِ۔ یُس بُزرٕگ اِنسان آسہِ، تَس چھُ لَگان میٚٹھِس میٚٹھِس سِنِس زیادٕ مَزٕ، کیٛازِ میٛانہِ نانہِ چھِ گاڈٕ پَسنٛد، تٔمۍ سٕے خٲطرٕ رَنہٕ بہٕ آز یِم گاڈٕ۔ زیادٕ اوٚن نہٕ یہِ کینٛہہ، یہِ چھِ گاڈٕ کِلوٗ، 1.5 کِلوٗ چھِ تٔمۍ سٕے خٲطرٕ۔ یِم رَنہٕ بہٕ تھوڑا سِولٕے، کیٛازِ بُزرٕگ چھِ، تٔمِس لَگہِ نہٕ زیادٕ تیز تہِ کِہیٖنۍ نہٕ۔ یِمَن ترٛاوٕ بہٕ مَرژٕوانٛگُن تہِ کَمٕے تہٕ مصالہٕ تہِ ترٛاوَکھ کَمٕے، یِم رَنو تٔمۍ سٕے خٲطرٕ آز۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ تیٖل تہِ اَصٕل پٲٹھۍ فرٛاے، یِم گاڈٕ شارو اَصٕل فرٛاے کٔرِتھ، یِم گژھن تھوڑا ترٛچھِ گژھنہِ، کیٛازِ آز کَرٕ بہٕ أتی تَلہٕ بہٕ یِم، أتی رَنہٕ بہٕ یِم، کیٛازِ یِم گژھن شامَن تامَتھ تیار گژھنہِ۔ کیٛازِ تٔمِس چھِ گاڈٕ پَسنٛد تہٕ اسی لیے کَرٕ بہٕ جلدی جلدی تیار، میٛٲنۍ نانۍ کھیٚیہِ یِمَن سۭتۍ اَصٕل پٲٹھۍ بَتہٕ۔ خاص کر چھُ پٮ۪وان پَتہٕ بُزرگہٕ سُنٛد زیادٕ خیال تھاوُن، یہِ تٔمِس پَسنٛد آسہِ، پَتہٕ گژھِ تٔمِس سُے دیُن۔ کیٛازِ اگر بُزرگہٕ سُنٛد دُعا گژھِ قبوٗل، اللہ تعالیٰ چھُ واریاہ کینٛہہ سوزان پَتہٕ۔ اس لیے چھُ میٛٲنِس پاپَس آسان پنٛنہِ ہَشہِ ماجہِ ہُنٛد زیادٕ ٹٮ۪نشَن، تٔمۍ سٕنٛز ہر کانٛہہ فرمٲیش چھُ پوٗرٕ کَران، یہِ سُہ منٛگہِ تہِ چھُ تٔمِس سُہ اَنان۔ وۄنۍ گٔے یَپٲرۍ کِنۍ گاڈٕ تہِ اَکہِ سایڈٕ فرٛاے، وۄنۍ کَرو بیٚکہِ سایڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے، تَمہِ پَتہٕ شیرو اَمہِ منٛز یِم کٔڑِتھ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ گٔے یِم گاڈٕ فرٛاے، اَتھ منٛز ٲسۍ مےٚ زٕ ژور پانٛژھ پھٔلۍ ترٛٲومٕتۍ، یِم کَڑو یَتھ بانَس منٛز نٮ۪بَر، یِم گٔے اَصٕل فرٛاے۔ یِم باقی گاڈٕ چھِ، تِم تہِ کَرو یِتھَے پٲٹھۍ فرٛاے، یِم گژھن ترٛچھِ گژھنہِ۔ پَتہٕ اگر چاہے یِمَن سِنِس منٛز خبر کوٗتاہ پاکھ لَگہِ، گاڈٕ چھَنہٕ پَتہٕ پھٕٹان کِہیٖنۍ نہٕ۔ یوٗتاہ گژھن یِم گاڈٕ تٔلِتھ آسٕنۍ اَصٕل۔ وۄنۍ کَجہِ مےٚ سارے گاڈٕ، ترٛایہِ مےٚ یَتھ منٛز، یِم باقی چھِ، یِم تہِ شیرو یِتھَے پٲٹھۍ فرٛاے کٔرِتھ۔ ماشاء اللہ، تۄہہِ آسِنو باسان یِم گاڈٕ پھٔلۍ پانٛژھ شےٚ کۭتیٛاہ اَصٕل فرٛاے کٔرۍ مےٚ۔ باقی تہِ کَرو یِتھَے پٲٹھۍ فرٛاے، پَتہٕ شیرو اَمہِ پَتہٕ یِم رٔنِتھ تہِ۔ ہاکہٕ تھوٚپ چھُ مٔمی ییٖتِس کالَس مےٚ ووٚنمُت، دوٚپمَس، وارِ منٛز أنۍ زِ ییٖتِس ٹایمَس ژٕ ہاکھ، سُہ ژٲرۍ زِ ییٖتِس ٹایمَس، ییٖتِس ٹایمَس شیرٕ بہٕ یِم گاڈٕ فرٛاے کٔرِتھ، ییٖتِس ٹایمَس آسہِ تٔمۍ تہِ ہاکھ تھوٚمُت ژیٖرِتھ۔ وۄنۍ شیرِ مےٚ سارے گاڈٕ فرٛاے کٔرِتھ، مٔمی اوٚن یَپٲرۍ کِنۍ وارِ منٛز ہاکھ تہِ۔ یہِ چھُ لو ہاکھ، اَتھ دِمو نہٕ گۄڈٕ بۄہ کینٛہہ، یہِ شیرُن یِتھَے پٲٹھۍ تٔلنَس۔ گۄڈٕ چھَلُن دۄیہِ گرٛایہِ اَصٕل پٲٹھۍ، سٮ۪کھ ما آسٮ۪س کینٛہہ یا بیٚیہِ ما آسہِ کینٛہہ، یہِ چھُ ژٲرِتھ تھوٚمُت اَتھ منٛز۔ وۄنۍ ترٛوو یَتھ بالٹیٖنَس منٛز مےٚ آب۔ گۄڈٕ کَڑوس اَکھ گرٛاے اَصٕل پٲٹھۍ، تھاوو چھانہِ منٛز، پَتہٕ شیرو یہِ آب ترٛٲیِتھ، دٲرِتھ شیرو یہِ آب، تَمہِ پَتہٕ ترٛاووس بدل آب، شیرُن پَتہٕ وارٕ چھٔلِتھ۔ پَتہٕ تھاوُن أڑِس گٲنٛٹَس کھنٛڈَس أتھۍ منٛز، ییٖتِس ٹایمَس یہِ اَتھ آب پٔشپہِ، تَمہِ پَتہٕ شیرُن فرٛاے کٔرِتھ۔ وۄنۍ چھوٚل مےٚ یہِ اَکہِ آبہٕ سۭتۍ، وۄنۍ اوٚن مےٚ بیٚیہِ آبہٕ بالٹیٖن اوٚڑ، أتھۍ منٛز ترٛاوو بیٚیہِ، بیٚیہِ چھَلون وار، تھاوان أتھۍ چھانہِ منٛز پَتہٕ بیٚیہِ پھِرِتھ۔ ہاکھ ٲسِن، پالک ٲسِن، وۄستہٕ ہاکھ ٲسِن، یُس پننہِ وارِ ہُنٛد آسہِ، یہِ گژھِ تھوڑا اَصٕل پٲٹھۍ چھَلنہٕ یُن، کیٛازِ اَتھ چھِ سٮ۪کھ آسان، یہِ چھِ زٔمیٖنَس سۭتۍ آسان، بیٚیہِ چھِ روٗد پٮ۪وان، روٗد سۭتۍ چھِ پَتہٕ زیادٕ سٮ۪کھ کھَسان اَتھ، یا چھُ میٚژ کھَسان، اس لیے گژھِ کوٗشِش کَرٕنۍ یہِ وارٕ چھَلُن۔ وۄنۍ کَڑو اَمہِ منٛز نٮ۪بَر یہِ، تھوٚو چھانہِ منٛز پھِرِتھ۔ وۄنۍ پٔشپہِ یَتھ چھانہِ منٛز یہِ کم سے کم 8 ٹُو 10 مِنَٹ۔ تَمہِ پَتہٕ شیرو یِم گاڈٕ تہِ رٔنِتھ۔ وۄنۍ چھِ سُل، پاوَر تہِ چھُ چَلان، اِنڈَکشَنسٕے پٮ۪ٹھ شیرو رٔنِتھ، دان زالو نہٕ آز کینٛہہ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ بَنٹَنَس منٛز تیٖل، کَمی تیٖل ترٛوو مےٚ اَتھ منٛز، زیادٕ نہٕ کینٛہہ، کیٛازِ اَتھ منٛز شیرو ہاکھ فرٛاے کٔرِتھ۔ ہاکھ چھُنہٕ زیادٕ فرٛاے کَرُن کینٛہہ، کَمی چھُ فرٛاے کَرُن، یہِ گژھِ تھوڑا ژَمُن، مطلب ڈیٖپ فرٛاے چھُ یہِ کَرُن۔ تَمہِ پَتہٕ چھُ یہِ رَسَس منٛز ترٛاوُن، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ بہٕ کِتھ پٲٹھۍ چھَس گاڈٕ رَنان۔ بہٕ چھَس گاڈٕ رَنان مگر واریاہ آسان طریٖقہٕ سان۔ اگر میٛانہِ ویٖوٲرسَن آسن تَگان گاڈٕ رَنٕنۍ کینٛہہ، تِم آسَن میون ویٖڈیو وٕچھان اٮ۪نٛڈَس تامَتھ، پَتہٕ آسہِ تِمَن پانَے لَگان بہٕ کِتھ پٲٹھۍ چھَس گاڈٕ رَنان، بہٕ ما چھَس زیادٕ مُشکِل ہاوان۔ وۄنۍ گوٚو یہِ ہاکھ اَصٕل پٲٹھۍ فرٛاے، زیادٕ فرٛاے تہِ چھُنہٕ کَرُن کینٛہہ، تھوڑا گوٚو فرٛاے، اَتھ چھُ آب ہیوٗ اورٕ نیران۔ وۄنۍ کَڑو اَمہِ منٛز یہِ ہاکھ نٮ۪بَر، تھاوو بانَس منٛز پھِرِتھ۔ وۄنۍ چھِ مےٚ باسان ہاکھ گوٚو فرٛاے۔ وۄنۍ کَڑو اَمہِ منٛز یہِ نٮ۪بَر۔ زیادٕ چھُنہٕ پٮ۪وان فرٛاے کَرُن کِہیٖنۍ، کیٛازِ اَتھ چھُ پَتہٕ رَسَس منٛز تہِ گرٛٮ۪کہٕ لَگان، پَتہٕ چھِ یہِ زیادٕ سٕنان۔ مگر بیٚیہِ گژھِ گاڈَن پٮ۪ٹھ گژھِ تھوڑا سبزی تھاوٕنۍ دٲر دٲرِتھ، زیادٕ گژھِ نہٕ تھاوُن مطلب سٔنٛدراوٕنۍ کینٛہہ، فرٛاے گژھِ نہٕ کَرٕنۍ زیادٕ کینٛہہ یا پاکھ گژھِ نہٕ زیادٕ دیُن۔ وۄنۍ کَڑو یَتھ پَلیٹَس منٛز نٮ۪بَر یہِ، ترٛاوو اَتھ بَنٹَنَس منٛز بیٚیہِ یِتھَے پٲٹھۍ تیٖل۔ بَنٹَن یوٚتام خۄشِک گوٚو، ہاکھ تھاوو سایڈَس کُن۔ اَتھ منٛز ترٛاوو بیٚیہِ تیٖل، ترٛاوو مصالہٕ وصالہٕ اَتھ منٛز، بیٚیہِ ترٛاوو آب شاب، سُہ لَگیو تۄہہِ پَتہٕ برٛونٛہہ کُن پَتہ۔ وۄنۍ ترٛوو مےٚ یَتھ بَنٹَنَس منٛز یَپٲرۍ کِنۍ تیٖل۔ تیٖل ترٛاوَس اَصٕل، مصالہٕ ترٛاوَس کَم تہٕ بیٚیہِ ترٛاوَس مَرژٕوانٛگَن تہِ کَم۔ اَتھ چھِ سبزی تہِ کَمٕے تہٕ گاڈٕ تہِ چھِ کَمٕے۔ مےٚ وَنیمَس بہٕ اَنَے مُجہِ اَتھ، بیٚیہِ ترٛاوٕ بہٕ باقٕے سبزی اَتھ سۭتۍ۔ دوٚپُن، نہ، ژٕ رَن مےٚ آز یِم سِمپٕل گاڈٕ۔ ژٕ مہٕ ترٛاو اَتھ منٛز مصالہٕ تہِ زیادٕ کِہیٖنۍ نہٕ، بیٚیہِ مہٕ ترٛاو مَرژٕوانٛگُن تہِ زیادٕ کینٛہہ، سبزی تہِ مہٕ ترٛاو زیادٕ پٮ۪ٹھ کینٛہہ، اَتھ ترٛاو ژٕ ژھوٚنُے ہاکھٕے پٮ۪ٹھ۔ یِم گاڈٕ تہِ گژھن اَصٕل، کیٛازِ وۄنۍ پیٚیہِ نانہِ ہٕنٛز فرمٲیش تہِ پوٗرٕ کَرٕنۍ۔ یَپٲرۍ کِنۍ چھِ مےٚ وارِ منٛز اوٚنمُت یہِ گَنٛڈٕ پرٛان، یہِ چھِ مٔمی اوٚنمُت۔ وۄنۍ کوٚر مےٚ یہِ کَٹ اَصٕل پٲٹھۍ، تھوٚو مےٚ چھٔلِتھ چھُکِتھ، ترٛاوٕ یِہوٚے تیٖلسٕے منٛز۔ ہُہ گَنٛڈٕ نہٕ کینٛہہ، کیٛازِ آز چھُ پنٛنہِ وارِ منٛز گَنٛڈٕ رُہُن، آز گژھِ نہٕ زیادٕ بازرُک تہِ اَنُن کِہیٖنۍ نہٕ۔ کوٗشِش گژھِ کَرٕنۍ پنٛنی گَرَس منٛز کانٛہہ چیٖز آسہِ، تٔمی سۭتۍ چَلاوٕنۍ کٲم۔ وۄنۍ ترٛوو مےٚ یہِ تیٖلَس منٛز، یوٚتام یہِ فرٛاے گژھِ۔ پَتہٕ ترٛاوٕ اَتھ منٛز آبہٕ چونٛچہٕ اَکھ زٕ۔ وۄنۍ ترٛٲے مےٚ یَتھ منٛز، خبر بٔڑٕ ٲلہٕ چھا وَنان یِمَن کِنہٕ کیٛاہ چھِ وَنان، یِم چھِ بلیک ٲلہٕ آسان۔ بیٚیہِ ترٛٲے مےٚ اَتھ منٛز دالچیٖن پھٔلۍ زٕ ترٛےٚ، بیٚیہِ ترٛٲے مےٚ سَبٕز ٲلہٕ پھٔلۍ زٕ ترٛےٚ، یِم تہِ کَروکھ فرٛاے۔ یِمَن کیٛاہ چھِ وَنان، مےٚ چھَنہٕ پانَس تہِ پَتہ کینٛہہ، مٔمی چھِ وَنان یِم گٔے کیٛاہ تام بٔڑٕ ٲلہٕ، مےٚ تہِ چھُ تھوٚمُت یی یاد۔ بیٚیہِ ترٛاوو اَتھ منٛز میتھِ چمچہٕ اَکھ ڈۄڈ، زیادٕ نہٕ کینٛہہ، کَمی ترٛاووس، یوٚتام یہِ مصالہٕ تہِ تھوڑا بہت فرٛاے گژھِ۔ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز آب تہِ۔ آب چھِ کَمی اَتھ منٛز ترٛاوُن، کیٛازِ یہِ چھِ نیوٗل ہاکھ پنٛنہِ وارِ ہُنٛد، اَتھ نیرِ اورٕ تہِ آب۔ پَتہٕ گژھن یِم گاڈٕ خۄشِک، پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ یِم کۭژاہ گاڈٕ آسَن اَصٕل گٔمژٕ۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ مصالہٕ تہِ فرٛاے۔ اَتھ منٛز ترٛاوو وۄنۍ آبہٕ جگ، لۄکٹہِ جگہٕ سۭتۍ ترٛاوو، زیادٕ نہٕ کینٛہہ، کَمی ترٛاووس۔ وۄنۍ کوٚر مےٚ اَتھ منٛز آب تہِ ایڈ۔ بیٚیہِ ترٛاوَس نُنہٕ چمچہٕ زٕ ترٛےٚ۔ نوٗن گژھِ رَسسٕے منٛز وٕچھُن، پَتہ گژھِ أتھۍ منٛز لَگُن ہاکھ کوٗتاہ چھِ تہٕ سبزی کۭژاہ چھِ، نوٗن کوٗتاہ ترٛوو مےٚ۔ سورُے نُنہٕ ہنا ترٛوو مےٚ أتھۍ منٛز، تَمہِ پَتہٕ چھِنہٕ ہٮ۪کان گاڈَن أسۍ دُبارٕ نوٗن ترٛٲوِتھ کِہیٖنۍ، کیٛازِ اَتھ چھِ پَتہٕ گاڈٕ آسان منٛز۔ بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اَکھ زٕ۔ لیٚدٕر گژھِ تھوڑا سِنِس زیادَے پَہنَس ترٛاوٕنۍ، اَمہِ سۭتۍ چھُ اَصٕل ٹیسٹ گژھان۔ بیٚیہِ ترٛاوَس مَرژٕوانٛگَن چمچہٕ پانٛژھ شےٚ۔ وۄنۍ ترٛوو مےٚ اَکھ مَرژٕوانٛگَن چمچہٕ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ توتہِ ترٛٲے مےٚ پانٛژھ مَرژٕوانٛگَن چمچہٕ اَتھ منٛز، زیادٕ سِوَل تہِ رَنہِ نہٕ مےٚ کینٛہہ۔ بیٚیہِ ترٛاوَس باقی مصالہٕ تہِ۔ یوٚتام اَتھ گرٛٮ۪کھ پھِر، پَتہٕ چھِ اَتھ منٛز گاڈٕ ترٛاوٕنۍ، بیٚیہِ چھِ اَتھ منٛز ہاکھ ترٛاوُن۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز رُہَن چمچہٕ اَکھ، یہِ چھُ مےٚ دٔگِتھ تھوٚمُت پیسٹ بَنٲیِتھ اَتھ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز سبزی مصالہ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز بٲدیان پوڈَر اَکھ چمچہٕ۔ بیٚیہِ ترٛوو مےٚ تھوڑا بہت اَتھ میٖٹ مصالہ، تھوڑا بہت، زیادٕ نہٕ کینٛہہ، کَمی ترٛوو مےٚ اَتھ۔ وۄنۍ چھِ یِم مصالہٕ اَصٕل پٲٹھۍ مِکس کَرٕنۍ، یوٚتام اَتھ گرٛٮ۪کھ پھیرِ، تھاووس ٹھانٛڈ پٮ۪ٹھ۔ مصالہٕ تہِ گوس اَصٕل تہٕ مَرژٕوانٛگُن تہِ گٔیَس کَمی۔ وۄنۍ تھاووس ٹھانٛڈ پٮ۪ٹھ، یوٚتام اَتھ گرٛٮ۪کھ پھیرِ۔ وۄنۍ چھِ یہِ گرٛٮ۪کان، وۄنۍ یِم گاڈٕ چھِ مےٚ فرٛاے کٔرمٕژ، تِم ترٛاووس اَتھ رَسَس منٛز۔ أڑۍ چھِ گاڈ پٮ۪ٹھ ترٛاوان سِنِس، أڑۍ چھِ گاڈ تَلہٕ ترٛاوان سِنِس، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ گاڈ چاہے تُہۍ سِنِس تَلہٕ ترٛٲیِو یا سِنِس پٮ۪ٹھ ترٛٲیِو، مگر گاڈ گژھِ رَننُک طریٖقہٕ آسُن اَصٕل۔ پَتہٕ چاہے گاڈ تَلہٕ یی ترٛاونہٕ اَتھ سِنِس یا پٮ۪ٹھٕ یی ترٛاونہٕ، سُہ چھُ ہِشی کَتھا گژھان۔ مگر بہٕ چھَس زیادٕ پَہنَس گاڈ ترٛاوان تَلَے سِنِس، پٮ۪ٹھٕ نہٕ کینٛہہ۔ وۄنۍ چھِ یہِ گرٛٮ۪کان، یُس مےٚ ہاکھ چھُ تھوٚمُت فرٛاے کٔرِتھ، سُہ ترٛاوو بسم اللہ کٔرِتھ آستہٕ آستہٕ کٔرِتھ اَتھ منٛز۔ سٲرٕے ہاکھ ترٛاوو اَتھ منٛز، پَتہٕ چھُ اَتھ ٹھانٛڈ تھاوُن، کم سے کم گھنٹہٕ لَگہِ سا، 1.5 گھنٹہٕ لَگہِ سا، یوٚتام یَتھ رَس گژھِ کم، ہاکھ تہِ سیٚنہِ تہٕ گاڈٕ تہِ سیٚنَن۔ وۄنۍ چھِ اَتھ سبزی دِنۍ تھوڑا بۄن کُن، تھوڑا چھِ پرٛٮ۪س ہِش دِنۍ اَتھ، یوٚتام اَتھ گرٛٮ۪کو سۭتۍ یہِ رَس ہیوٚر کُن کھَسہِ۔ پَتہٕ یوٚتام اَتھ یہِ رَس تہِ سورُے ژَمہِ تہٕ بیٚیہِ سیٚنہِ سبزی تہِ اَصٕل پٲٹھۍ، تھاووس ڈَکَن پٮ۪ٹھ، یوٚتام اَتھ گرٛٮ۪کھ پھیرِ۔ وۄنۍ چھِ اَتھ گرٛٮ۪کھ تہِ پھیرمٕژ، گرٛٮ۪کان چھِ یہِ، اَتھ گژھِ وۄنۍ رَس کَم، وۄنۍ لَگہِ اَسہِ اوٚڑ گھنٹہٕ کھنٛڈ بیٚیہِ، تھاووس ڈَکَن پٮ۪ٹھٕے، پَتہٕ وٕچھو لاسٹَس پٮ۪ٹھ گاڈٕ کۭژاہ اَصٕل آسَن گٔمژٕ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنہٕ سۭتۍ سۭتۍ ویٖڈیو لایِک کران، شِیر ٲسۍزیو پننہِ فیملی سۭتۍ کران، پننٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز ٲسۍزیو پننہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔